کیازِ چھِ ڈرٛیٖم الیون یا بیٛاکھ کانٛہہ گیم ییٚمہِ سۭتۍ اِنسان یِم پونٛسہٕ زینان چھِ؟ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم، وبہ نستعین، انہ خیر الناصرین و معین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تۄہہِ عزیٖزَن خوش آمدید بیٚیہِ أکِس نٔیِس پروگرامَس منٛز، یَتھ منٛز أسۍ بیٚیہِ کینٛہہ کَتھ، پٔتمِس پروگرامَس منٛز یُس اَسہِ شرط و شروٗط وغیرہ وَنے، سُہ شطرنجَس منٛز اَنے اَسہِ پَتہٕ کینٛہہ کَتھ شرط و شروٗطَس منٛز، یِم گیمہٕ نہ سا چھَنہٕ جٲیِز کِہیٖنۍ، یِمَن منٛز شرط یی لاگنہٕ کِہیٖنۍ تہِ نہٕ۔ أتھۍ مُتعلِق آو اَکھ سوال آز کرنہٕ کہِ ڈرٛیٖم الیون گِنٛدُن چھا جٲیِز کِنہٕ نہٕ، یا باقٕے گیمہٕ یِم أسۍ کمپیوٗٹرن وغیرہن پٮ۪ٹھ گِنٛدان چھِ، یِم چھا جٲیِز گِنٛدنہٕ کِنہٕ نہٕ؟ اَتھ مُتعلِق وٕچھو أسۍ گۄڈٕ۔ ڈرٛیٖم الیونس پٮ۪ٹھ گژھنہٕ برونٛٹھ چھِ اَسہِ تفسیٖر زانُن۔ ڈرٛیٖم الیونس پٮ۪ٹھ گژھنہٕ برونٛٹھ چھِ اَسہِ کینٛہہ کَتھٕ تمہیٖدس منٛز زاننہِ ضروٗری۔ گۄڈٕنِچ کَتھ وٕچھو أسۍ، اَسہِ نِش چھِ اِسلامس منٛز جوا بازی، قمار بازی یا وغیرہ، شرط بازی یَتھ أسۍ وَنان چھِ کٲشرٮ۪ن لفظن منٛز شرط لاگُن۔ گۄڈٕ وٕچھو أسۍ یہِ چھا جٲیِز کِنہٕ نہٕ۔ گۄڈٕنِچ کَتھ، شرط کیٛاہ سا گوٚو؟ شرط گوٚو زٕ نفر اکھ قرارداد تھاوٕنۍ، اگر زینو سُہ قرارداد چھُ زینن وٲلۍ سُنٛد، یہِ گوٚو شرط۔ خب، گوٚو أسۍ وٕچھو گۄڈٕ جوا بٲزی، یُس یہِ شرط لاگُن چھُ، کیٛاہ اِسلامس منٛز چھا جٲیِز کِنہٕ نہٕ؟ کیٛاہ قرآنس منٛز چھا ثٲبت یہِ کٔرِتھ کہِ جوا بٲزی چھنہٕ أکِس اِنسان سٕنٛدِ خٲطرٕ، أکِس مُسلمان سٕنٛدِ خٲطرٕ جٲیِز کِہیٖنۍ؟ اکھ مُسلمان ہیٚکہِ نہٕ جوا بٲزی گِنٛدِتھ کِہیٖنۍ تہِ نہٕ۔ بے شک قرآنِ کریٖمس منٛز بے شُمار جاین چھُ خۄداوندِ کریٖمن یہِ اعلان کوٚرمُت، یِتھ کٔنۍ زن سورہ بقرہ آیت نمبر 281 تہٕ سورہ مائدہ آیت نمبر 91 منٛز تہِ قرآنِ کریٖمس منٛز خۄداوندِ کریٖم فرماوان چھُ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس کہِ جوا بٲزی گِنٛدُن چھُ حرام۔ حرامٕے یوت چھُنہٕ کینٛہہ، بلکہِ یہِ چھُ مثلِ شراب۔ پروردگارِ عالم چھُ اتھ جُوَس تہٕ اتھ شرابس، اتھ شرط و شروٗطس تہٕ اتھ شرابس پانہٕ ؤنۍ تشبیہ دِوان۔ پروردگارِ عالم چھُ فرماوان، یِتھ کٔنۍ أکِس مُسلمانس پٮ۪ٹھ شراب حرام چھِ، یِتھے کٔنۍ چھِ أکِس مُسلمانس پٮ۪ٹھ یہِ جُوا بٲزی تہِ حرام۔ یعنی اکھ اِنسان، اکھ مُسلمان گژھِ نہٕ اتھ جُوا بٲزی منٛز وسُن کِہیٖنۍ تہِ۔ گوٚو ییٚتَس توٚر اَسہِ فِکرِ، شرط و شروٗط جُوا بٲزی کَتھ سا چھِ وَنان، کہِ اَتھ منٛز چھِ زٕ نفر آسان، یِم دۄیو سایڈو کینٛہہ مال لاگان، چاہے پونٛسہٕ لاگان، چاہے کینٛہہ لاگان۔ وۄنۍ چھِ دوٚیِم کَتھ اَسہِ ییٚتَس یہِ وٕچھِنۍ کہِ جُوا بٲزی کیٛازِ چھِ أکِس اِنسانَس پٮ۪ٹھ حرام؟ اَتھ چھِ واریاہ وجہ۔ مثلاً گۄڈٕنیُک وجہ وَنو أسۍ یِتھ کٔنٮ۪تھ، اگر اِنسانَس جُوا بٲزی خٲطرٕ پونٛسہٕ مال بَنان چھُنہٕ کِہیٖنۍ، یہِ چھُ بیٚیہِ کِس مُسلمانَس اذیت کَران، یہِ چھُ ہٮ۪کان حرام کٲم، جیسے ژوٗر، جیسے کانٛہہ تہِ غلط کٲم انجام دِتھ۔ یہِ چھُ ہٮ۪کان پننِس مٲلِس ماجہِ، پننِس خاندانس، پننٮ۪ن قرابت دارن، پننٮ۪ن رشتہٕ دارن، پننِس خاندانس، پننہِ ہمسرن، بچن وغیرہ اذیت دِتھ، یہِ مال حٲصِل کرنہٕ خٲطرٕ یتھ یہِ جُوا گِنٛدِ۔ خب، گوٚو یِم چھِ کینٛہہ شرط، یِم چھِ کینٛہہ کتھٕ، ییٚمہِ کہِ وجہ سۭتۍ یہِ جُوا بٲزی حرام گژھان چھےٚ۔ کیازِ اسہِ نِش چھُنہ پرٛٮ۪تھ کُنہِ چیٖزس وجہ کہِ کیازِ چھِ چیٖز حرام۔ یِم چھِ کینٛہہ وجہ ییٚمہِ کہِ وجہ سۭتۍ یہِ جُوا بٲزی اسہِ نِش حرام چھےٚ گژھان۔ اتٮ۪تھ چھِ اسہِ وۄنۍ اکھ سوال یہِ وۄتھان، کیازِ چھِ ڈرٛیٖم الیون یا بیٛاکھ کانٛہہ گیم ییٚمہِ سۭتۍ اِنسان یِم پونٛسہٕ زینان چھِ، کیازِ چھُنہٕ یہِ جٲیِز أکِس مُسلمانس خٲطرٕ کِہیٖنۍ تہِ نہٕ؟ اتھ چھُ وجہ، واریاہ وجہ چھِ۔ گۄڈٕنیُک وجہ یُس اسہِ وُنی ووٚن کہِ شرط و شروٗط۔ شرطس منٛز ووٚن اسہِ کہِ زٕ نفر چھِ آسان، ڈرٛیٖم الیونس تہِ چھِ آسان مثلی یِتھے کٔنۍ زٕ نفر۔ وۄنۍ چھِ فرق یِژٕے یٲژَن، ہُتہِ چھِ آسان زِندٕ زٕ نفر، ییٚتٮ۪تھ چھُ اکھ اِنسان، بُتھِ چھُ آسان کمپیوٗٹرس پٮ۪ٹھ نفر بِہِتھ۔ یعنی سُہ نفر ییٚمۍ ژےٚ کمپیوٗٹرس پٮ۪ٹھ سیٹنگ چھِ آسان اتھ تھٲومٕژ کٔرِتھ، یُس ژےٚ کمپیوٗٹرس پٮ۪ٹھ چھُے اورے ونان، ژٕ لاگ ییٖتیٛاہ پونٛسہٕ، ژےٚ زینکھ یوٗتاہ۔ سیوٚدُے یہِ چھُ شرط۔ خب، گوٚو شرط چھُنہٕ جٲیِز کِہیٖنۍ تہِ نہٕ۔ شرط چھُ حرام سٲنِس معاشرس منٛز، شرط چھُ حرام اسہِ مُسلمانن پٮ۪ٹھ۔ گوٚو اکھ وجہ۔ دوٚیِم وجہ چھِ اتھ کیٛاہ کہِ یہِ گیم اگر وۄنۍ ورزش طور پٮ۪ٹھ آسہِ ہے، اکھ اِنسان گِنٛدِ ہا یہِ تہٕ امہِ سۭتۍ گژھِ ہے اِنسانس ورزش، دپہِ ہے اِنسان شرطہٕ ورٲے گِنٛدو تہٕ ورزش گژھِ۔ اتھ منٛز چھنہٕ ورزش تہِ گژھان کِہیٖنۍ، اتھ منٛز چھُنہٕ ٹوٹلی اِنسان سٕنٛدِس بدنس قوت میلان کِہیٖنۍ، تہٕ سۭتۍ سۭتۍ چھُ وقت ضایع تہِ گژھان۔ ییٚمہِ کہِ وجہ سۭتۍ یہِ دوٚیِم وجہ یتھ پٮ۪ٹھ اِنسان کیٛاہ چھُ وٕچھان کہِ ڈرٛیٖم الیون چھُنہٕ جٲیِز گِنٛدُن کِہیٖنۍ تہِ نہٕ۔ تہٕ ترٛیٚیِم وجہ یُس اسہِ نِش یہِ چھُ تران فِکرِ، یُس مےٚ اوٚتانے ووٚن کہِ بعضے اوقاتن چھُ اِنسان پتہٕ یوٗتاہ مجبوٗر گژھان، یہِ چھُ پننِس خاندانس اذیت دِوان، یہِ چھُ پننٮ۪ن گرِکٮ۪ن اذیت دِوان، یہِ چھُ حرام کٲم، مثلاً ژوٗر انجام دِوان یا بدل کانٛہہ حرام کٲم انجام دِوان۔ تورٕ اَنان پونٛسہٕ تہٕ تِم لاگان اَتھ ڈرٛیٖم الیونَس پٮ۪ٹھ۔ کیٛازِ اَسہِ نِش آیہِ نا واریاہ کاردات یِتھۍ تہِ، اَسہِ نِش آیہِ نا واریاہ کامہِ یِژھ تہِ، ییٚمہِ سۭتۍ فِکرِ توٚر، فلٲنۍ شخصن ہا کوٚر یہِ، تٔمۍ ہا کٔر ژوٗر، تٔمۍ لٲگۍ ڈرٛیٖم الیونَس۔ فلٲنۍ شخص ہسا اوس گرِکٮ۪ن پونٛسہٕ جمع کٔرِتھ خانٛدرَس خٲطرٕ، تٔمۍ کٔڑۍ تِم سٲری پونٛسہٕ، تِم لٲگِن ڈرٛیٖم الیونَس۔ تُہۍ وٕچھِو، یہِ چھُ مجبوٗر کران ڈرٛیٖم الیون أمِس اَتھ خٲطرٕ۔ اَمہِ کیو وجہ سۭتۍ چھُ گژھان یہِ چیٖز، یہِ ڈرٛیٖم الیون أکِس اِنسانَس پٮ۪ٹھ، أکِس مُسلمانَس پٮ۪ٹھ مخصوٗصاً حرام گِنٛدٕنۍ۔ اَسہِ ووٚن پَتھ کُنَتھ تہِ کہِ اگر اِنسان کرکٹ گِنٛدِ یِتھ کٔنۍ عام حالتَن منٛز، مُشکِل چھُنہٕ کِہیٖنۍ۔ أتھۍ کرکٹَس منٛز اگر شرط لَگہِ، حرام چھُ۔ فُٹ بال، والی بال، کبڈی، بدل کانٛہہ یۄس تہِ گیم چھےٚ، اگر عام حالتَن منٛز گِنٛدِ، اِشکال چھُنہٕ کِہیٖنۍ تہِ نہٕ۔ یِہوٚے فُٹ بال، والی بال، باقٕے باقٕے گیمہٕ، اگر یہِ شرط و شروٗط سان گِنٛدِ، یِم گیمہٕ تہِ چھےٚ حرام گژھان۔ باقٕے اگر تۄہہِ عزیٖزن نِش تہِ کانٛہہ چیٖز آسہِ، یِم چیٖز آیہِ میٛانٮ۪ن نظرن تل، سٮ۪ٹھاہ کوٗشِش کٔرِتھ درٛاے یِم چیٖز تہٕ واتنٲے تۄہہِ عزیٖزن تامَتھ۔ اگر تۄہہِ منٛز کٲنٛسہِ کانٛہہ کَتھ آسہِ، تُہۍ ؤنۍزیو کومٮ۪نٛٹَن منٛز کہِ یہِ چھُ بیٛاکھ وجہ، ییٚمہِ کہِ وجہ سۭتۍ یہِ حرام چھُ گژھان۔ یا کانٛہہ آسہِ دَپان، نہ، یہِ نہ سا چھُنہٕ حرام کِہیٖنۍ تہِ نہٕ، سُہ اَنہِ تَمیُک تفسیٖر، کیٛازِ یہِ چھُنہٕ حرام کِہیٖنۍ تہِ نہٕ۔ تہٕ یا بیٚیہِ کٲنٛسہِ آسہِ کانٛہہ سوال اَتھ مُتعلِق کہِ فِکرِ آسہِ نہٕ توٚرمُت کِہیٖنۍ تہِ نہٕ، سُہ کَرِ کومٮ۪نٛٹَن منٛز سوال، اِنشاء اللہ تٔمۍ سٕنٛدِ سوالُک جواب تہِ دِمو ضروٗری۔ باقٕے مِلو بیٚیہِ کِس ویٖڈیوَس منٛز، تیٖتِس کالَس چھُ تۄہہِ سارنٕے عزیٖزَن خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن